ابا بکر صدیقس آو بیان کرنہٕ، اَسہِ ووٚن تس بِدعتی کُس، رضی اللہ تعالیٰ عنہ۔ تۄہہِ چھوا پَے تٔمۍ کیٛاہ دیُت جواب؟ اگر تۄہہِ تہٕ مےٚ وَنہِ ہا نا، أسۍ کیٛاہ دِمہو جواب؟ أسۍ دِمہو ٹیوٚٹھ جواب۔ أسۍ دَپہو، ہتہٕ حظ، بِدعتی گوٚو سُہ یُس لیٚدٕر تٔہر ترٛایہِ، یُس سفید تٔہر ترٛایہِ، سُہ چھُنہٕ بِدعتی کینٛہہ۔ نہ، ابا بکر صدیق رضی اللہ تعالیٰ عنہ نے جواب دیا، فرمووُکھ، یُس نہٕ سُنتن ہُنٛد دِلہٕ داد آسہِ، جذبٲتۍ آسہِ، یُس شخص نہٕ سُنتن ہُنٛد جذبٲتۍ آسہِ، میرے خیال میں وہ بدعتی ہے۔ حضرت ابو بکر صدیقن دیُت جواب رضی اللہ تعالیٰ عنہ، فرمووُکھ، تۄہہِ چھوا پاے بدعتی کُس چھُ میانٮ۪ن نظرن منٛز، میانہِ سونٛچہِ مطابق، میانہِ اصوٗل مطابق؟ یہِ چھا کانٛہہ عام انسان دِوان جواب؟ ہے، یہِ حظ چھُ ییٚمہِ انسٲنیتُک سردار نبی اکرم صلی اللہ علیہ وسلمن پتہٕ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛز ذکر قرآنس منٛز 19 جاین آیہِ۔ یہِ حظ چھُ سُہ شخص دِوان جواب، ییٚمۍ سُنٛد تذکرہ اللہ تعالیٰ ہن قرآن مجیدس اندر 19 جاین کوٚر۔ فرمونکھ، مےٚ چھُ باسان بدعتی چھُ سُہ، ییٚمۍ سٕنٛدِس دِلس منٛز نہٕ سُنتن ہُنٛد جذبہٕ آسہِ۔ اس لیے جاگو، اہل حدیثو، بیدار ہو جاؤ، کہیں ایسا نہ ہو کہ ہم اس زمرے میں اس وعید کے شکار ہو جائیں۔ امہِ برونٛٹھ أسۍ گژھو بیدار ییٚمہِ آیتِ مبارکہٕ مطابق، قل هل ننبئكم بالاخسرین اعمالا۔ فرمٲیُکھ حظ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کرو تۄہہِ بیان کہِ کم لوٗکھ آسن سٮ۪ٹھاہ نۄقصان واتناونس اندر عملو کِنۍ۔ یعنی کم لُکھ واتن عملن ہٕنٛدِ سبب خسارس۔ الذین ضل سعیہم فی الحیاۃ الدنیا، تِم گٔے تِم لوٗکھ یِہٕنٛز کوٗشش ضایع سپٕز دُنیا ژھانٛڈان ژھانٛڈان۔ وہم یحسبون انہم یحسنون صنعا، یِمن چھُ پننہِ جایہِ گُمان کہِ أسۍ چھِ رٕژ کٲمہ کران۔ بہٕ اوسُس اوترٕ أکِس جایہِ پکان سڑکہِ سڑکہِ، خدا کٔرِن معاف، یہِ مُخبِر چھُنہ ییٚتٮ۪تھ کھڑا برونٛہہ کنہِ۔ شاید اوسُس بہٕ اوترٕ میٖر دانٛترٕ، ییٚلہِ کٔمۍ تام ویٖڈیو وٲلۍ بنٛد کوٚر نا، رۄبس پتہٕ گوس بہٕ تیوٗتاہ خۄش۔ مےٚ دوٚپ، یتھ منٛز چھُ کُنہِ ساتہٕ تِژھ رازٕچ کتھ تہِ یِوان، عام کتھ یِوان، صُبحس چھُ آسان یہِ بارسس۔ بہٕ اوسُس پکان، اتٮ۪تھ ٲسۍ نفر جورا۔ مےٚ دوٚپمکھ، کیٛاہ حظ دٔلیٖل، تُہۍ کیٛاہ کران یور؟ دوٚپُکھ، SHO صٲب چھُ سانہِ کورِ پران نکاح۔ استغفر اللہ۔ مےٚ مول چھُسا؟ دوٚپُکھ، نہ مول، نہ بوے، نہ مام، نہ پیٚتٕر، نہ ہمساے، نہ رشتہٕ دار، نہ کانٛہہ چیٖز نہٕ۔ SHO صٲب چھُ پران أنٛدرٕ کورِ سانہِ نکاح۔ مےٚ ؤنۍ تو، تُہۍ چھِوا یہِ رٕژ کٲم کران؟ مےٚ ووٚتھ مۄقدم، دوٚپُن، ہتا حظ حج، گری حج۔ مےٚ دوٚپمَس، وہم یحسبون انہم یحسنون صنعا۔ ہتو، ژےٚ ہا دیُتُے سورہ کہفن جواب، ژےٚ ہا چھُے پننہِ جایہِ خیال بہٕ چھُس رٕژ کٲم کران، مگر یِہوٚے کٲم ہا واتناوی جہنمس تام۔ اوے چھُ وٕچھنہٕ آمُت، بدعتیس چھُنہٕ توبہٕ گژھان نصیٖب، بدعتیس چھُنہٕ توبہٕ گژھان نصیٖب۔ کیازِ؟ بدعتی چھُ عمل کران، یہِ چھُنہٕ بِچارٕ شراب چٮ۪وان۔ شراب چیٚیہِ شراب گۄناہ زٲنِتھ، زٲرۍ گِنٛدِ زار بُرٕ چیٖز زٲنِتھ، زٲنی کرِ بدکٲری بُرٕ چیٖزٕے زٲنِتھ۔ لیکن تٔمِس شخصس کیٛاہ ونو أسۍ توبہٕ کر، یُس پانٛژھ وقت نماز آسہِ پران؟ دۄہا گوٚو، قرض دار آو حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ ژھوٚٹ ژھوٚٹ کر بہٕ عرض کینٛژن مِنٹن اندر۔ قرض دار۔ أمی کوٚر زبردست تیز کلٲمی نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ، زبردست تیز کلٲمی۔ حضرت ابا بکر صدیقن کھول چونٛٹھ تہٕ نبی اکرم صلی اللہ علیہ وسلم ژٔلۍ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ آے، دوٚپُن، ہتا حظ، یِم چھِ زٕ واقعہ۔ اکھ چھُ بذات خود ابا بکر صدیقن سۭتۍ گوٚمُت، بیٛاکھ چھُ نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ۔ تاریخی واقعہ۔ دوٚپُن، ہتا حظ، أسۍ ٲسیا لۄکچہِ ماجہِ ہٕنٛدۍ؟ تُہۍ کیٛازِ تُلوٕ اَتٮ۪ن تشریٖف؟ بٔے سیٚزراوہن یہِ قرض دار۔ دوٚپنَس، میٛانہِ یارٕ، بہٕ اوسُس وٕچھان، فرشتہٕ اوس دِوان جواب میٛانہِ بدلہٕ۔ ییٚمہِ ساتہٕ یہِ مےٚ سۭتۍ اوس زیادتی کران، ییٚلہِ ژےٚ ژٕ دَہن ہیٚژاتھ کھولُن، مےٚ وٕچھ ملک گٔیاوٕ أمۍ سٕنٛدِ بدلہٕ ژےٚ خلاف جواب دِنہٕ خٲطرٕ۔ بہٕ ژوٚلُس جل اَتٕتھۍ۔ گوٚو، مقروض تہِ ٲسیا محمد رسول اللہ صلی اللہ علیہ وسلم کِنہٕ نہ؟ تی حظ، تٔمِس کیٛاہ وَنَکھ یُس صُبحٲے چھُ وَنان، دِ قرضن ادا یا حیات النبی، دِ مرضن شفا یا حیات النبی، دِ قرضن ادا، دِ مرضن شفا۔ یَس یہِ وَنان، ژٕ دِ مرضن شفا، ژٕ دِ قرضس ادا۔ سُہ اوس پانہٕ منٛگان، اللہم اذہب الباس رب الناس واشف انت الشافی لا شفاء الا شفاؤک شفاء لا یغادر سقما۔ بدعت، مہلک بٮ۪مٲرۍ، بالکل، یعنی بہٕ وَنہٕ شاٹ وَتھ جہنمس اژنہٕ خٲطرٕ۔ واریاہ دوٗرٮ۪ر گژھان بدعتیس تہٕ جنتس درمیان۔ اس لیے بچو۔ مگر امہِ پتہٕ تہِ چھُ سوال گژھان، مولوی صٲب، اسہِ ؤنۍ تو بدعت کیٛاہ گوٚو؟ بدعت ہا گٔے مٲنٛزِ راتھ، بدعت ہا گٔے مٲنٛز لاگٕنۍ مردس، بدعت تہٕ کفر ہا گوٚو کوٗر کڑٕنۍ لہنگا لٲگِتھ۔ ہتا بدعت ہا گوٚو توٚتانۍ آسان مہراز لالس ریش، ییٚلہِ خانٛدر چھُس نا آسان، امہِ ساتہٕ کران سٹا سٹ۔ حظ تِژھ پھشہِ کٔنۍ، اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم، تیُتھ چھُ آسان بُتھ أمِس صاف۔ اوترٕ ووٚن مےٚ أکِس مہراز لالس پتہٕ، مےٚ دوٚپمَس، مےٚ چھُ باسان، یُتھ ژےٚ بُتھ چھُے صاف، امہِ کھۄتہٕ آسی ژےٚ دِل صاف۔ دوٚپُن، ہتہٕ حظ پوٚز ووٚنُتھ۔ اوٚتانۍ چھُ آسان سُنت بُتھِس پٮ۪ٹھ۔ مگر یہِ مہراز لال وُچھ مےٚ دستار ورٲے۔ مےٚ دوٚپُس، کیٛاہ حظ دٔلیٖل؟ دوٚپُن، ہتہٕ حظ دستار ما چھُ آسان خانٛدرٕ وِزِ دیُن؟ یہِ نہ حظ چھُیی نہٕ ثٲبت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپُس، ہتا تاوَن زد گوٚے کیٛاہ ژےٚ؟ بہٕ دِمَے دٔلیٖل، یہِ چھُ متشابہ فی الدین۔ دستار دیُن چھُ دیٖنس سۭتۍ مشابہت، مگر مےٚ وَن تہٕ بُتھِ سۭتۍ تحراج کوٚرمُت چھُ، تہِ کَتہِ آو؟ It is بدعت۔ بدعت۔ ییٚمہِ کامہِ ہُنٛد اجازت نہٕ دیُتمُت آسہِ حضرت رسول اکرمو صلی اللہ تعالیٰ علیہ وسلم۔ مٲنٛزِ راتھ بدعت، مٲنٛز لاگٕنۍ مردس بدعت۔ اتھ گوٚژھ آسُن سُہ وازٕ لسٹ ہیوٗ۔ بہٕ ونہو تۄہہِ اکہِ اکہِ سارنٕے چیٖزن ہُنٛد۔ خانٛدرس منٛز چھُ اکھ سُنت یِوان پالنہٕ، فمن رغب عن سنتی فلیس منی۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، نکاح چھُ میون سُنت، لیکن لچھِ بٔدۍ بدعتن چھِ أسۍ امہِ ساتہٕ سگ دِوان۔ لچھِ بٔدۍ بدعتن۔ بیٚیہِ چھُ وَنان، ہتا حظ، فاطمہ صٲبَس دِتُکھ نا داج۔ ہتا فاطمہ صٲبَس دِتُکھ، ہُمَن ترٛٮ۪ن کورٮ۪ن کون دِتُکھ؟ یا کوٚر حضرت علیَس مدد نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو؟ بے انصاف نا اوسُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ داج نا دِتُے نہٕ تِمو، جہیز نا دِتُے نہٕ تِمو۔ نہ، بدعت۔ ستہِ دۄہہِ مہرازس پھرسال بدعت۔ بارات نِنۍ۔ اگرچہ اتھ علماء چھِ ونان، نہ حظ، بدعت چھُنہٕ یہِ کینٛہہ، لیکن ثٲبت چھُنہٕ کُنہِ جایہِ صحابن تہٕ رسول کریمن نِش۔ یہ چاہے کسی بڑے سے بڑے عالم نے کیوں نہ کیا ہو، کوئی مجھے دو ٹوک الفاظوں سے ثابت کر کے نہیں دے سکتا، کوئی ثابت کر کے نہیں دے سکتا۔ مگر اَسہِ چھُ تاوَن۔ مُقتدین چھِ أسۍ پَران واز۔ ییٚلہِ صُبحَس مولوی صٲبَس آسہِ نہ، ہَتہٕ حظ کَتہِ چَلیو؟ ماسہِ ما مون، ہَتہٕ حظ اَکٕے ماس چھَم کُنہِ أچھ گاش۔ تٔمۍ حظ دوٚپ، بہٕ مارَے پان، اگر نہٕ بانٛڈ أنِتھ۔ اگر نہٕ تِم أنۍتھَکھ، نہ چھِ تِم مرد تہٕ نہ چھِ تِم زنان۔ بدعت۔ وکل بدعت ضلالہ وکل ضلالت فی النار۔ مکان حظ بناوو۔ گۄڈٕ پرہوس بانگ، کیازِ حظ؟ امہِ سۭتۍ چھِ جِن ژلان۔ اسا تہٕ گوٚو وۄنۍ ٹھیٖک، تیٚلہِ انہون پیٖر صٲب، ہتہٕ حظ وُدٕ زالہوس، کنٮ۪ن زالن وُدٕ، بدعت۔ بانگ پرن کنٮ۪ن، بدعت۔ ختمِ قرآن، بدعت۔ ژوٗرِم، بدعت۔ چٲرِم، وٲر وور، پشوار، بدعت۔ بدعت۔ ییٚتٮ۪ن اتھٕ گٔنٛڈِ نمازِ منٛز نبی رحمت اوس اوسمُت سنت، امہِ علاوٕ ییٚتٮ۪تھ گنٛڈکھ تیٚلہِ چھُ بدعت۔ ییٚتٮ۪ن اتھٕ گوٚنٛڈ نبی اکرم صلی اللہ علیہ وسلمو، مولوی صٲب بخاریس منٛز ما چھُ؟ مسند احمدس منٛز تہِ چھِ پانٛژھ حدیث مبارک۔ تِم ٲسۍ دستِ مبارک گنٛڈان، دٔچھُن دستِ مبارک بیٚیِس دستِ مبارکس پٮ۪ٹھ۔ أکِس جایہِ چھِ حدیثٕکۍ الفاظ، اشدو، سختی کے ساتھ، سختی کے ساتھ۔ حظ ژےٚ چھے اکھ خبر، ییٚتٮ۪ن تہِ چھِ گٔنٛڈمٕتۍ، ییٚتٮ۪ن تہِ چھِ گٔنٛڈمٕتۍ، یَلہٕ تہِ چھِکھ ترٛٲومٕتۍ۔ کیٛاہ حظ یہِ؟ تِم حظ ٲسۍ تیوٗت نِمازِ منٛز مَس گژھان، پَتہٕ اوس نہٕ تِمن فِکری تران۔ پَتہٕ ٲسۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یَتُتھ وَسان اَتھ، پَتہٕ اوس وارٕ وارٕ یَلہٕ گژھان۔ یہِ گوٚو کٲشُر حدیث۔ نہ، نہ۔ یہِ گٔیہِ تُہمت نبی اکرم صلی اللہ علیہ وسلمن۔ نبی کریم صلی اللہ علیہ وسلمو گٔنٛڈۍ نِمازِ منٛز اَتھٕ علی صدرہ۔ واضح پانٛژھ حدیث۔ اگر أسۍ وۄنۍ اورٕ یورٕ گنٛڈو، تیٚلہِ چھُ بدعت۔ ییٚلہِ أسۍ اَتٮ۪تھ گنٛڈو نہٕ، ییٚتٮ۪ن اجازت دیُتمُت آسہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، تیٚلہِ چھُ بدعت۔ وکل بدعت ضلالہ وکل ضلالت فی النار۔ اوے کوٚر مولوی انورن اتھ آیس پننہِ آیہِ شرح۔ کیٛاہ؟ ہر کہ گیرد اتباع مصطفیٰ، ہر کہ گیرد اتباع مصطفیٰ، شاد باشد از عطائے کبریا۔ کیٛاہ؟ یُس شخص تۄہہِ منٛز اتباع، اطاعت، فرمان بردٲری کرِ، مقتدی بنہِ حضرت رسول اکرمن صلی اللہ علیہ وسلمن، شاد باشد از عطائے کبریا، تٔمِس کرِ اللہ تعالیٰ تیوٗتاہ عطا، تٔمِس کرِ عرشِ مجیدُک خۄداے تیوٗتاہ عطا۔ وہمہٕ گُمانسٕے منٛز آسٮ۪س نہٕ، عقلہِ منٛزٕے آسٮ۪س نہٕ۔ ہر کہ خواہد نعمتِ دارالسلام۔ اگر جنتس چھُکھ نا یژھان اژُن، اوٚتانۍ اوسُکھ نا نُسخہٕ بوزان، اکھ اہم نُسخہٕ چھُ یہِ، ہر کہ خواہد نعمتِ دارالسلام، او نشیند بر درِ سنت مدام۔ تیٚلہِ نٮ۪ماز آسہِ، خانٛدر آسہِ، کفن دفن آسہِ، بیٚیہِ کانٛہہ چیٖز آسہِ، تجارت آسہِ، حقوٗق آسن رشتہٕ دٲری ہٕنٛدۍ، یعنی رشتہٕ آسہِ کٲنٛسہِ دیُن، ہتہٕ حظ دیُتمے حظ، دیُتھا حظ؟ ییٚلہِ سۄنۍ چھُنہ رشتس یِوان، بدعت حظ، وکل بدعت ضلالہ وکل ضلالت فی النار۔ ییٚلہِ رشتس چھُنہ، مےٚ آو کانٛہہ رشتس، أسۍ گٔے کٲنٛسہِ رشتس، کورِ مول گوٚو گوٚبرٕ مٲلۍ، گوٚبرٕ مول گوٚو کورِ مٲلِس رشتس، ییٚلہِ یہِ کُٹھِس منٛز ژاو نا، أمِس چھُ گژھان آنکار، یہِ چھُ خۄش گژھان۔ اَمہِ پتہٕ چھِ سۄنِنۍ تُلان اَتھٕ، سۄ چھِ کران سۄنِس سۭتۍ اَتھٕ واس۔ سۄنِنۍ چھِ تُلان اَتھٕ، کران چھِ سۄنِس سۭتۍ اَتھٕ واس۔ دیُت حظ؟ اہن حظ، خۄدایَس تہٕ رسوٗلَس پتہٕ دیُتمے، صلی اللہ علیہ وسلم۔ It is wrong شریعت, it is wrong, totally wrong. یہِ حظ چھُ غلط بایا۔ ییٚمہِ علاقٕچ خاتوٗن ییٚمہِ علاقہٕ کِس مردس سۭتۍ، ہو سۄنۍ ہا بنیاو یہِ، ژےٚ ہا دیُتُتھ أمِس رشتہٕ، چٲنۍ کوٗر، چٲنۍ بیٚنہِ، میٲنۍ پۄپھ، میٲنۍ ماس، یہِ ہا بنہِ أکِس مردس تیٚلہِ گرٕ واجِنۍ، ییٚلہِ أمِس گۄڈٕ پرو أسۍ ایجاب قبوٗل، أمِس پرو أسۍ نکاح۔ مگر امہِ برونٛٹھٕے چھُ گۄڈٕ سۄنۍ تہٕ سۄنِنۍ اَتھٕ واس کران، مےٚ حظ دیُتُے خۄدایس تہٕ رسوٗلس پتہٕ، نیر حظ خۄدایس حوالہٕ، صلی اللہ علیہ وسلم۔ بدعت۔ اہن حظ، وُدٕ پھٔلۍ جولا، زال حظ یِمن نکوارٮ۪ن تل۔ اگر میٲنۍ پٲٹھۍ نکوارِ بنٛدٕے ٲسِس، تیٚلہِ چھُس بِچارس پتہٕ سی ڈی ہسپتال گژھُن۔ بدعت، بدعت۔ او نشیند بر درِ سنت مدام۔ اگر جنتس اژُن چھُے نا، ییٚمہِ ساتہٕ میت گُزرِ، امہِ ساتہٕ پرُژھ حضرت رسول اکرمن صلی اللہ علیہ وسلم، مردس کٔژ ٹُکرٕ ترٲیِکھ کفن تہٕ زنانہِ کٔژ ٹُکرٕ ترٲیِکھ؟ ییٚمہِ ساتہٕ بچہِ زیٚیی ژےٚ، امہِ ساتہٕ ٲسۍ نہٕ تھاوان ریٚشہٕ مٲلۍ صٲبُن زرٕ۔ امہِ ساتہٕ ٲسۍ کوٗشِش کران زرٕ صاف کرنس، امیُک وزن، وزنس وزن چٲنٛدۍ۔ امہِ پتہٕ ٲسۍ أمِس اصل ناو کران، امہِ پتہٕ ٲسۍ أمِس عقیٖق کران، امہِ پتہٕ ٲسۍ أمِس سۄنت کران۔ ختن حال چھُ سۄنت۔ مگر یہِ کیٛاہ چھُ کران؟ یہِ چھُ اتھ برعکس کران، نیٚچوٗ چھُ آسان وُنہِ زٮ۪نے، ہتا زرٕ گٔے ریٚشہٕ مٲلۍ صٲبس، اَرٕ گٔے اجمیٖر شریٖف۔ بیٚیہِ چھُ ونان شریٖف۔ کعبس چھُ ونان کعبہٕ، مکس چھُ ونان مکہٕ، مگر ژالنہِ چھُ ونان ژالٕنۍ شریٖف۔ وکل بدعت ضلالہ وکل ضلالت فی النار۔ او نشیند بر درِ سنت مدام۔ اگر جنتس اژُن چھی، کامیٲبی لبٕنۍ چھے، عزت چھُے بکار، وقار چھُے بکار، تھزر چھُے بکار، بجر چھُے بکار، شکل صورت چھے بکار، مضبوٗطی چھے بکار، تنظیٖم چھے بکار، نظم چھُے بکار، ایجوکیشن چھے بکار، تیٚلہِ پرٛژھ ژٕ پرٛٮ۪تھ کُنہِ موڑس پٮ۪ٹھ اجازت حضرت رسول اکرمن صلی اللہ علیہ وسلمن۔ امی چیٖزن ہا کٔرۍ صحابہٕ کامیاب۔ صحابن آس نہٕ یونیورسٹی کینٛہہ، صحابن ٲس فکر مضبوٗط، صحابن اوس نہٕ بِچارن سوارِ کِہیٖنۍ، تِمن ٲس فکر مضبوٗط۔ مگر اَسہِ چھُ تاوَن، اَسہِ چھِ فکر مۄردٕ، سکوٗل تہِ ترقی، گٲڑۍ تہِ، بُلورو تہِ، چوب تہِ، لرکانۍ تہِ پھٕٹراونہِ مولوِیَن، ہے ژےٚ کیٛازِ أنِتھ بُلورو پٮ۪ٹھ لورِ ۂٹِس پٮ۪ٹھ تھٲوہَس لَتھ، ہٮ۪س نَے کَرِ ہا نہٕ زوٗنی حظ بِچارَس کٔڑِتھ پیٖتِس منٛز۔ وکل بدعت ضلالہ وکل ضلالت فی النار۔ ہے بایا، ژٕ اوسُکھ لُکن آمُت وننہِ، یُتھ نہٕ چٲنۍ نٮ۪ماز پرنہٕ پتہٕ ضایع گژھِ، یُتھ نہٕ چٲنۍ نٮ۪ماز پرنہٕ پتہٕ گژھی فویل للمصلین، یُتھ نہٕ چٲنۍ نٮ۪ماز پرنہٕ پتہٕ ژےٚ ونی نٮ۪ماز گژھ یِتھے پٲٹھۍ جانہٕ مرگ، یُتھ نہٕ چٲنۍ تہٕ میٲنۍ نٮ۪ماز پرنہٕ پتہٕ دپی گژھ یِتھے پٲٹھۍ ضایع، یِتھ پٲٹھۍ ضایع کٔرتھس بہٕ، گژھ یِتھے پٲٹھۍ گژھِ نَے أدرٕ کھل یِتھ کٔنۍ مےٚ کٔرتھ أدرٕ کھل۔ اہل حدیث اوس یی کرنہِ آمُت، یہِ اوس نہٕ ۂٹِس پٮ۪ٹھ لتھ تھاونہِ آمُت کینٛہہ۔ نہ، نہ، نہ۔ یہ گئی رسوائی، یہ گئی ذلالت۔ ڈوب مرنا چاہیے ایسے مولویوں کو۔ بہٕ چھُس وَنان، بہران کِتھ کٔنۍ چھِ یَتھ ترٛپٲیل ہیٚرِ پٮ۪ٹھ کھسنَس؟ نہ، نہ، فکر کٔرِو مضبوٗط۔ ژٕ رَٹھ حُکمے خۄدا، حُکمے پیمبر۔ بُزرگو، بس یِمے زٕے حُکمہٕ پٲلی۔ اہل حدیث چھُ چِلاں کر وَنان، پگاہ ما پرٛژھی محمد عربی صلی اللہ علیہ وسلم، وَن ژٕ کیٛاہ ہٮ۪تھ آکھ اے اُمتی کیٛاہ؟ وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ وَلَا تَتَّبِعُوا السُّبُلَ فَتَفَرَّقَ بِكُمْ عَنْ سَبِيلِهِ۔ ہو، یا چھے میٲنۍ وَتھ یہِ کیٛاہ؟ مےٚ ترٛٲوِو تُہۍ تَتھ وَتہِ پٮ۪ٹھ، ییٚتہِ نہٕ اَنہِ گَٹہٕ، ییٚتہِ نہٕ بٔتۍ زالنٕچ ضروٗرت، ییٚتہِ نہٕ لالٹیٖن زالنٕچ ضروٗرت۔ اس لیے اہل حدیث جوانن چھِ میٲنۍ گُزٲرِش، بدعتن ہُنٛد قلع قمع کٔرِو، شرکُک کٔرِو قلع قمع، رسم و رواج کٔرِو ختم، تِم خرافات کٔرِو ختم، یُتھ أسۍ یُتھ أسۍ کلہٕ تھوٚد تھٲیِتھ ونو، انا سلفی، انا اہل حدیث، انا اہل سنت والجماعت۔ نتہٕ یُتھ نہٕ أسۍ آسو بدنما داغ، دب تراوو، لڑٲے تراوو، پنٕنۍ صف کرو مضبوٗط، قرآن و سنتس کرو تھپھ، یِہوٚے بناوُن پنُن استاد تہٕ ماسٹر۔ ادٕ اگر اسہِ چوب تہِ پٮ۪ن، سختی تہِ یی، پایدٔلی پکو، پکناوان چھُو نہٕ اسہِ اللہ تعالیٰ۔